ژھانٛڈان چھُو أمۍ سٕنٛدِ نوٗرِ دیٖدار۔ وقت گژھِ۔ دوٚپنَس بیٖبیاے، پاے لگے بیٖبیاے، مےٚ چھُ دِل دوٚدمُت۔ وَن۔ راتس ٲسۍ خٲلی سۭتۍ۔ پتہٕ چھُ ترٛاوان مرثی أتی بۄن زِنِس کُن۔ وَن۔ ییٚمہِ ساتہٕ قٲضی شہرس نِش وٲتۍ۔ دَپان، أمۍ کوٚرُن نیٚچوٗ ناد دِتھ۔ دوٚپُس، یِم چھِ گٔمٕتۍ جلایہِ وطن۔ بلاے لگے بیٖبیاے، مےٚ چھُ دِل دوٚدمُت۔ دَپان یہِ وقت دٔجِتھ، یہِ وٲتۍ صُبحس کوفس، بابہٕ بابہٕ کران۔ دَپان ییٚمہِ ساتہٕ وقت چھُ تام پی نظر ظٲلمس، پکناوان چھُ۔ دِل چھُ دوٚدمُت۔ ییٚلہِ پکناوان یِمن یتیٖمن وتہِ وتہِ اکھ اکھ سوال دِوان۔ گاسہِ دپان، اَسہِ دِژ ابنِ زیادس نِش۔ گاسہِ چھُس وَنان، ہے، اَسہِ درٛاو نہ یَلہٕ۔ اَکھ اَکھ اِلتِماس۔ کِہیٖنۍ چھُس نہٕ بوزان۔ اَدٕ دوٚپہَس، توتہِ بوز اَکھ اِلتِماس۔ کُس اِلتِماس؟ دوٚپہَس، ظٲلمو، توتہِ دِتہٕ فرصت مےٚ۔ پتہٕ تورٕ کیٛاہ چھُ واپس وَنان؟ مےٚ گوٚو ژیر، مےٚ ؤنِو گۄڈٕ کَس کَرو سارٕ؟ یہِ بوٗزِر بارٕنۍ نالہٕ موٚنٛد کران ودان زار۔ میون پوتر مایہِ تکلیف یہِ تھاوان ترس مقام، أمِس یِمن دِوان تسلی، آلو دِتُکھ آسانہِ غریٖب۔